تُہۍ چھِو فُسمُت، ہا؟ پَتہٕ ژٕ پَکھ برٛونٛٹھ، ژٕ وٕچھ یہِ کُس چھُ۔ نہ، مَس کاسُم کلہٕ۔ ژےٚ کَریاتھ تہٕ یہِ کُس؟ ژےٚ بَنے یہِ مَس کاسُن؟ ماجہِ ہِنٛدرِ چھِنہٕ پونٛسَے۔ تَلے مےٚ دِ 10 رۄپیہِ چَندَس تہٕ یا کاسہِ سۄ مَستَس، یہِ چھِ کھارَس مَستَس۔ 10 رۄپیَن کیٛاہ یی مےٚ؟ أزۍ لٔگۍ چھِ 70 رۄپیہِ کَٹایہِ۔ ہو، 15 رۄپیَن ہے پیٚیہِ مےٚ زَنان کَر۔ ژٕ کَتھ پٮ۪ٹھ چھُکھ اَسہِ 70 رۄپیہِ ژھانٛڈان؟ ہو، پَگاہ تہٕ نیرو، پَگاہ تھاوو پَکھ۔ گٔژھِو کوٚت، گٔژھِو کوٚت؟ أسۍ گژھو یَپٲرۍ، أسۍ کوٚت گژھو؟ أسۍ چھِ یَپٲرۍ گژھُن۔ واریاہ اَصٕل گوٚو تُہۍ گٔژھِو یَپٲرۍ، مگر یہِ نہٕ یَپٲرۍ گٔژھِو۔ اَسہِ چھا یَپٲرۍ گژھُن تہٕ یَپٲرۍ کوٚت گژھو؟ واریاہ رُت چھُو کران، تُہۍ گٔژھِو یَپٲرۍ، مگر یہِ نہٕ یَپٲرۍ گٔژھِو۔ ہتا اَسہِ ہا یَپٲرۍ گژھُن یارٕ، أسۍ کِتھ گژھو یَپٲرۍ؟ اَصٕل گوٚو تُہۍ گٔژھِو یَپٲرۍ، مگر یہِ نہٕ یَپٲرۍ گٔژھِو۔ پَگاہ چھِ نیران گرے۔ واریاہ اَصٕل کٔرِو، تُہۍ گٔژھِو گرے، مگر یہِ نہٕ غلطی سۭتۍ یَپٲرۍ گٔژھِو۔